سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد. اللهم صل وسلم على سيدنا ومولانا وعلى آل سيدنا ومولانا محمد. یا رب کر واد بطحا صفا مروہ پھیرا۔ کعبس بڑک دِتھ پرِ ہا سبحان ربي الأعلى۔ اللهم صل وسلم على سيدنا وعلى آل سيدنا ومولانا محمد. اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا صلاة تنجينا بها من جميع الأهوال والآفات، وتقضي لنا بها جميع الحاجات، وتطهرنا بها من جميع السيئات، وترفعنا بها أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات، إنك على كل شيء قدير. اللهم يا قاضي الحاجات، اللهم يا شافي الأمراض، اللهم يا حلال المشكلات، اللهم يا منزل البركات، اللهم يا مفتح الأبواب، اللهم يا أرحم الراحمين، اللهم يا أكرم الأكرمين، اللهم يا خير الناصرين، اللهم يا ذا الجلال والإكرام، اللهم يا مجيب الدعوات، أجب دعواتنا، إنك على كل شيء قدير. وصلى الله تعالى على خير خلقه محمد وعلى آله. وأصحابه أجمعين. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومولانا محمدا عبده ورسوله. أما بعد، فقد قال الله تبارك وتعالى في الكلام المجيد والفرقان الحميد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ياسين والقرآن الحكيم، إنك لمن المرسلين، على صراط مستقيم، تنزيل العزيز الرحيم. آمنت بالله، صدق الله مولانا العظيم، وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. لگہِ نَے ژےٚ پایَن مٲنٛزِ بدن خوٗنِ جگر میون۔ پٔرِو سٲری۔ لگہِ نَے ژےٚ پایَن مٲنٛزِ بدن خوٗنِ جگر میون۔ بے کیٖن سیٖنَس شوٗبہِ فدا جانو جگر میون۔ بے کیٖن سیٖنَس شوٗبہِ فدا جانو جگر میون۔ تتھ عرضِ پاکس ونہِ ہی بہٕ دِمہٕ ہا پھیرٕ ہا ہر سو۔ تتھ عرضِ پاکس ونہِ بہٕ دِمہٕ ہا پھیرٕ ہا ہر سو۔ یتھ حجرِ خاصس منٛز چھُ بِہِتھ سُہ موے عنبر میون۔ یتھ حجرِ خاصس منٛز چھُ بِہِتھ سُہ موے عنبر میون۔ یاسین ییٚمۍ سُنٛد اسمِ آدم آیتِ قرآن۔ سُہ شیر و شکر میون۔ واللیل یس ونی پان مولا، سُہ شیر و شکر۔ یتھ سروِ قدس حور و غلمان از تی خدمت گار۔ یتھ سروِ قدس حور و غلمان از تی خدمت گار۔ تس گاش ونی پای نازن شوبی نظر میون۔ تس گاش ونی پای نازن شوبی نظر میون۔ چھ عاشق خضرس گاش وترین تھاوی بازارن۔ چھ عاشق خضرس گاش وترین تھاوی بازارن۔ بازار مینا کوہ مروا ییٚلہِ واتہِ گُزر میون۔ بازار مینا کوہ مروا ییٚلہِ واتہِ گُزر میون۔ لٔگۍ نَے ژےٚ پایَن منٛز بدن خوٗنِ جگر میون۔ بے کیٖن سیٖنس شوٗبہِ فدا جان و جگر میون۔ برادران اسلام، مےٚ پوٚر سورہ یاسین، اَمِکۍ ابتدٲیی آیت۔ تقریباً آسہِ سورہ یاسین سٲلمن یاد۔ سورہ یاسینس چھِ حدیث منٛز آمُت، یاسین چھِ قلب القرآن، یہِ ہسا چھُ قرآن مقدسُک دِل۔ کیازِ آو اتھ وننہٕ یہِ چھُ قرآن مقدسُک دِل؟ امام غزالی رحمۃ اللہ علیہ چھِ فرماوان کہ سورہ یاسینس منٛز چھُ آمُت قیامتُک تفصیلی تذکرٕ کرنہٕ۔ اور اگر أسۍ وٕچھو، انسانس اگر دل تندرست تہٕ صحیح چھُ، تہٕ انسان چھُ صحیح۔ اگر دل گوٚو بِہِتھ، تہٕ انسان گوٚو، گویا پوٗرٕ بدنُک دار و مدار چھُ کتھ پٮ۪ٹھ؟ دِلس پٮ۪ٹھ۔ پانے ترِ اَسہِ فکرِ، أسۍ آیہِ جمعہ نماز پرنہِ یا عبادات چھِ کران، یوٗت اللہ تعالیٰ اَسہِ توفیق چھِ دِوان، اتھ چھُ اکھ برونٛٹھ کنہِ اکھ پس منظر یہِ کہ اَسہِ گوٚژھ اللہ تعالیٰ کرُن پنٕنۍ رضامندی عطا۔ اَسہِ گوٚژھ اللہ تعالیٰ کرُن پائیدار زندگی، جنتٕچ زندگی عطا۔ اَسہِ گوٚژھ اللہ تعالیٰ جہنم نِش حفاظت کرُن۔ ٹھیٖک؟ تو اگر أسۍ وٕچھو، یہِ چھُ اسلامُک اکھ بُنیٲدی عقیدہ کہ عمل چھُس بہٕ تیٚلہِ کران ٹھیٖک، ییٚلہِ مےٚ ٲخرتُک ڈر چھُ۔ اگر ٲخرتُک ڈر چھُ، تہٕ اعمال بنن صحیح۔ اگر ٲخرتُک ڈر چھُنہٕ کِہیٖنۍ، تہٕ عمل بنن صحیح۔ اَمیُک مطلب گوٚو کہ کہِ اعمالن ہُنٛد دارومدار چھُ ٲخرتچہِ فِکرِ پٮ۪ٹھ۔ یِتھ پٲٹھۍ بدنُک دارومدار چھُ دِلس پٮ۪ٹھ، یِتھے پٲٹھۍ چھُ اعمالن ہُنٛد دارومدار کتھ پٮ۪ٹھ؟ ٲخرتٕچ یۄس تہِ انسانس فِکر چھِ، یہِ کرِ صالح اعمال۔ ٲخرتٕچ یۄس تہِ فِکر چھِ، یہِ بچہِ کہِ بہٕ گوٚژھُس نہٕ بُرٕ عمل کرُن۔ توے چھُ حدیث منٛز آمُت، سورہ یاسین ہسا چھِ قلب القرآن۔ اور احادیثن منٛز چھُ سٮ۪ٹھاہ بٔڑ امِچ فضیلت آمٕژ کہِ کانٛہہ آسہِ مرنس تیار، تُہۍ پٔرِو سورہ یاسین، روح نیرنس منٛز گژھٮ۪س۔ حدیث منٛز چھُ آمُت کہِ یُس شخص صبحٲے پرِ سورہ یاسین، دۄہس میلٮ۪س خوشی تہٕ راحت۔ یُس ژیٖرۍ پرِ سورہ یاسین، راتس میلٮ۪س خوشی تہٕ راحت۔ حدیث منٛز چھُ آمُت، یُس شخص سورہ یاسین پرِ، یس قریب الموت نفرس برونٛہہ کنہِ سورہ یاسین یی پرنہٕ، اکھ فرشتن ہُنٛد جُنڈ اکھ چھُ وسان، یِم أمۍ سٕنٛدِس کفنس، دفنس، أمۍ سٕنٛدِس جنازس منٛز تام شریٖک چھِ آسان۔ چاہے تُہنٛز تہٕ میانہِ یِم ظٲہری نظرٕ تِمن وٕچھنا یا، لیکن اَسہِ چھُ یہِ کتھ مانٕنۍ، اس لیے کہِ امِچ خبر دِژ جناب محمد۔ احادیثن منٛز چھُ آمُت، اگر انسان سورہ یاسین پرِ اور کانٛہہ کٲم آسٮ۪س پیش نظر، پرنے آسٮ۪س یاسین، اکہِ اندٕ کرِ سورہ یاسین مکمل، بیٚکہِ اندٕ آسہِ کٲم پوٗرٕ گٔمٕژ۔ بہٕ چھُس چوٗنٛکہِ بہٕ چھُس یِتھٮ۪ن موقعن پٮ۪ٹھ ونان، پیٖر نہٕ بوٚڑ یقیٖن بوٚڑ۔ اَسہِ ییٚلہِ نہٕ پران پران ییٚتہِ یقیٖن اوس کِہیٖنۍ، لہذا أسۍ چھِنہٕ یِمن کتھن ہٕنٛدۍ سُہ تجربات چھِنہٕ اَسہِ میلان، ورنہ پڑھ کے آپ دیکھیں۔ بہٕ چھُس مکمل ہر جایہِ ونان کہِ زکوٰۃ دِنہٕ سۭتۍ چھِ برکت، چوٗنٛکہِ یقیٖن چھُنہٕ مےٚ کینٛہہ، لہذا مےٚ چھُ پتہ مےٚ گوٚو چندٕ خٲلی۔ سُہ بوٚڑ چیٖز چھُ یِمن کتھن پٮ۪ٹھ اعتماد کرُن۔ یہِ اعتماد کوٚر صحابہ کرام رضوان اللہ علیہم اجمعین۔ دنیا جانتی ہے، اللہ نے انہیں وہ مقام نصیب کیا جہاں دنیا کا کوئی فرد نہیں پہنچا۔ ٹھیک؟ یہِ یقیٖن چھُ۔ تِمن کٔر تربیت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ غرض یاسین اختصار کران، یاسینس متعلق چھِ بہترین تفسیر، یہِ ہسا چھِ حروف مقطعہ، امیُک معنی زانہِ حضرت اللہ جل شانہ۔ بہٕ کرٕ برونٛٹھ کُن عرض۔ قرآنن ووٚن، "إنك لمن المرسلين"۔ حضوٗرن آو، تُہۍ ٲسِو پیغمبر۔ یہِ کیٛاہ سا ضروٗرت ٲس؟ دراصل یتھ پس منظرس منٛز یہِ وننہٕ آو، تتھ پس منظرس منٛز ٲسۍ نہٕ تِم رسول ماننہٕ خٲطرٕ تیار، ان کا طعنہ تھا۔ تِم ٲسۍ ونان، "لست مرسلا"، تُہۍ نہ چھِو نہٕ پیغمبر۔ اور چونکہ یہِ اوس سُہ دور یُس مکی دور اوس، اور مکی دور اوس نہٕ ایٖمانُک غلبہٕ کینٛہہ، اس لیے یِمو حضراتو طعنہٕ دیُت کہِ تُہۍ چھِو نہٕ پیغمبر، خدایَن کوٚر ہیٚرے اعلان، "إنك لمن المرسلين"، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ مہٕ گٔژھِو یِہنٛدٮ۪ن کتھن کُن کینٛہہ، تۄہہِ چھُ پنُن خداے ونان، "إنك لمن المرسلين"۔ اللہ تعالیٰ ہَن دِژ گواہی، تُہۍ چھِو پیغمبرن منٛز۔ اور سۭتۍ آو یُتُے یوت آو نہٕ وننہٕ کینٛہہ، "إنك لمن المرسلين"، نہ سۭتۍ آو وننہٕ، "على صراط مستقيم"، على صراط۔ پیغمبر ٲسِتھ وتھ کِژھ سنا چھس، وتھ خدایَن کوٚر اورے متعین، "على صراط مستقيم"۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ چھِو پیغمبر، اور یُس وتھ تۄہہِ اختیار کوٚروٕ، سۄ وتھ چھِ سیٚز وتھ، سۄ وتھ چھِ ہدایتٕچ وتھ، سۄ وتھ چھِ پزِچ وتھ، سۄ وتھ واتنایو تۄہہِ جنتس تام۔ قرآنن یہِ تذکرٕ، ییٚلہِ یہِ طے گوٚو کہِ محمد صلی اللہ علیہ وسلم چھُ اللہ تعالیٰ سُنٛد پیغمبر، ییٚلہِ یہِ کتھ تہِ طے گٔے کہِ اللہ تعالیٰ ہن کوٚر تورے فٲصلہٕ، "إنك لمن المرسلين"، ٹھیٖک؟ پیغمبر تہِ چھُ، سیٚز چھو وتھ تہِ، وۄنۍ چھُ اَسہِ پانے فٲصلہٕ کرُن۔ پیغمبر چھُ سانہِ خٲطرٕ مقتدا تہٕ پیشوا، یتھ وتہِ پٮ۪ٹھ تِم پٔکۍ، سۄ وتھ چھِ سانہِ خٲطرٕ نجاتُک ذٔریعہٕ۔ چونکہ اہل عرب ٲسۍ ونان، اکھ ٲسۍ تِم ونان، یہِ چھُنہٕ رسول، خدایَن کوٚر تتھ تردید۔ دوٚیِم ٲسۍ تِم یہِ ونان، کم نفر چھِ أمِس پتہٕ پتہٕ پکان، غریٖب ونان۔ کیٛاہ ٲسۍ ونان؟ غریٖب۔ یہِ اوس مستقل اکھ طعنہ۔ گویا تِم ٲسۍ سمجھان کہِ اگر دیٖن مالدار کرن قبوٗل، تیٚلہِ چھُ یہِ پسندیدہ دیٖن۔ یہِ چھُ کوٚرمُت غریٖبو، لہذا یہِ دیٖن چھُنہٕ پسندیدہ۔ یہِ وجہ چھُ، ییٚمہِ ساتہٕ شاہِ حبشہ سٕنٛز کتھ آیہِ، حضرت جعفر طیار رضی اللہ تعالیٰ عنہ ییٚمہِ ساتہٕ زیوٗٹھ تقریر کوٚر، تتھ منٛز ٲس اکھ کتھ یہِ تہِ کہِ شاہِ حبشہن پرٛژھ تِمن یِہوٚے کہِ یہِ ؤنۍ تو تُہۍ، یہِ دیٖن قبوٗل کوٚر کلان کٕم؟ رؤسا چھا کران کِنہٕ غربا چھِ کران؟ تتہِ آیہِ کتھ، کٕم چھِ کران؟ تِمو سمجھ امہِ علامتہٕ سۭتۍ کہِ یہِ چھُ پیغمبر۔ کیازِ یِم تہِ پیغمبر آے، تِمن پے گۄڈٕ کٕم پتہٕ؟ یِمے غربا پتہٕ۔ لہذا اللہ تعالیٰ ہن ووٚن، توے چھِو تُہۍ وٕچھان، کسی کے پاس روزی زیادہ ہے، کسی کے پاس دولت زیادہ ہے، یہِ چھُنہٕ مقبولیت عند اللہ دلیل۔ قرآنن ژھُن اتھ اعلانے کٔرِتھ، ان اللہ یبسط الرزق لمن یشاء ویقدر۔ اللہ اپنی روزی جس سے چاہتا ہے زیادہ دیتا ہے، جس سے چاہتا ہے تنگ کرتا ہے۔ یہِ روزی زیادٕ آسُن، یہِ روزی کم آسُن، اتھ چھُنہٕ مالدٲری تہٕ غربتس سۭتۍ تعلق۔ أمۍ یہِ دیٖنُک مدار زانُن، دیٖنُک مدار چھُ یِمن چیٖزن پٮ۪ٹھ، دیٖنُک مدار چھُ الگ چیٖز۔ ان اکرمکم عند اللہ اتقاکم۔ تہٕ تِم ٲسۍ وَنان، بھائی سرپھرے لوگ چھِ۔ بہرحال، پتہٕ وٕچھ دُنیاہن، ایک زمانہ آیا کہ یِمن صحابہ صٲبن نہٕ اہلِ عرب ٲسۍ تسلیٖم کران کِہیٖنۍ، یِمن وَنان ٲسۍ سرپھرے لوٗکھ چھِ، یِمن وَنان ٲسۍ ڈٔلمٕتۍ چھِ، یِمن وَنان ٲسۍ صابی چھِ۔ اللہ نے دکھا دیا، صحابہ نے کر کے دکھا دیا۔ پتہٕ آو اکھ زمانہٕ سُہ، صلح حدیبیہس منٛز کوٚر تِمو مُسلمان فریق اکھ تسلیٖم۔ تۄہہِ آسہِ کیٛاہ چھُ؟ کٕمن سۭتۍ کرو أسۍ کتھ؟ بیٚتکیٛامٕتۍ گرو منٛز، ڈٔلمٕتۍ گرو منٛز، مول کوٚرُکھ نیٚچوِس نِش الگ، زنان کٔرٕکھ کورِ نِش الگ، لیکن زمانے نے دیکھا، دنیا وُچھ، دنیا نے تسلیم کر لیا کہ محمد رسول اللہ صلی اللہ علیہ وسلم نے صلح حدیبیہ کوٚر۔ یِمن حضراتن ونان ٲسۍ، تُہۍ چھِو نہٕ کِہیٖنۍ، تُہۍ کیٛاہ لٔیِو معاشرس منٛز؟ تِمن نا وَنو أسۍ ہا کرو کتھ باتھ تۄہہِ سۭتۍ، مٲنۍ تو سٲنۍ کتھ۔ اکھ زمانہٕ ووت پتہٕ۔ بہرحال، مےٚ چھَنہٕ اَتھ عنوانَس کُن گژھُن کِہیٖنۍ۔ قرآنَن ووٚن، "إنك لمن المرسلين على صراط مستقيم۔" گویا حضوٗرَن آو وَننہٕ، تُہۍ چھِو پیغمبر اور تُہۍ چھِو صراط مستقیمَس پٮ۪ٹھ۔ پتہٕ یِمَن فردَن آو وَننہٕ، تُہۍ چھِو رٔوِتھ۔ صدیق اکبرَس آو وَننہٕ، عمر فاروقَس آو وَننہٕ، عثمان غنیَس آو وَننہٕ، سٲلمَن صحابہٕ صٲبَن آو وَننہٕ۔ ترٛٲیِو یَلہٕ۔ تِمَن کیٛاہ ووٚن قرآنَن؟ یِمن ہُمو ووٚن، یِم چھِ ڈٔلمٕتۍ، یِمن ہُمو طعنہٕ دِتۍ، تِمن ووٚن قرآنِ پاکن، کیٛاہ ووٚنُکھ؟ محمد رسول اللہ۔ محمد چھُ خۄدا صٲبُن پیغمبر۔ مہ ؤنِو، یہِ چھُنہٕ پیغمبر، یَتھ تہِ دِژ خۄدا صٲبن گوٲہی، محمد رسول اللہ۔ اور پتہٕ یِم یِمن پتہٕ پتہٕ چھِ پکان، یِمن تُہۍ وَنان چھِو، یِم چھِ ڈٔلمٕتۍ، یِمن چھِنہٕ صحیح وَتھ، تِمن کیٛاہ وَننہٕ؟ والذین آمنوا معه أشداء على الكفار رحماء بينهم تراهم ركعا سجدا يبتغون فضلا من الله ورضوانا سيماهم في وجوههم من أثر السجود ذلك مثلهم في التوراة ومثلهم في الإنجيل۔ پتہٕ کوٚر قرآنن تعارُف، دوٚپُن، نہ، یِمن آیہِ طعنہٕ دِنہٕ میانہِ خٲطرٕ، یِمن آیہِ طعنہٕ دِنہٕ اللہ اللہ کرنہٕ خٲطرٕ، یِمن آیہِ طعنہٕ دِنہٕ محمد رسول اللہ صلی اللہ علیہ وسلمن پتہٕ پتہٕ پکنہٕ خٲطرٕ، مےٚ پزِ انعام دیُن۔ تہٕ قرآنن دیُت پانے اعلان، خدایَن دیُت پانے انعام، خدایَن کوٚر پانے اعلان، محمد رسول اللہ والذین آمنوا معه، معه۔ اتھ چھُ وَنان معه، مع چھُ سمجھُن، مع چھُ وَنان کَتھ۔ بُزرگو، زٕ لفظ چھِ عربیَس منٛز یِوان، اکھ چھُ یِوان عند، بیٛاکھ چھُ مع۔ اَسہِ چھُ زیادٕ ہورے پتہ، انگریزی نُکات چھِ پتہ، عربی نُکات چھِنہٕ پتہ۔ ہُتھ منٛز چھِ أسۍ قٲبِل، یَتھ منٛز چھِ أسۍ ناقٲبِل۔ یہِ چھُ عجیٖب تضاد اَسہِ۔ ہُتھ منٛز چھِ أسۍ قٲبِل، یَتھ منٛز چھِ ناقٲبِل۔ أسۍ چھِ ہُتھ منٛز تہِ قٲبِل، أسۍ چھِ یَتھ منٛز تہِ قٲبِل۔ البتہ أکِس منٛز چھِ قٲبِلیت ہاوان، بیٚکِس منٛز چھِنہٕ ہاوان۔ عند گوٚو، بہٕ چھُس ییٚتہِ، مےٚ چھُ مُفتی صٲب برونٛٹھ کَنہِ۔ تُہۍ ہیٚکِو ؤنِتھ، عربیَس منٛز لفظ کَرو استعمال، تُہۍ ہیٚکِو ؤنِتھ، مُفتی صٲب چھِ مُفتی عبدالرحمانَس نِش، اَتھ خٲطرٕ کٔرِو لفظ استعمال عند۔ کیٛازِ أسۍ چھِنہٕ ییٚتہِ بہٕ سۭتۍ کینٛہہ، أسۍ چھِ تھوڑا دوٗر فٲصلَس منٛز۔ ییٚلہِ وۄنۍ بہٕ سۭتۍ پھیوٚک پھیوٚک رَلاو، تُہۍ ؤنِو مُفتی صٲب چھِ مُفتی عبدالرحمان صٲبَس سۭتۍ، اَتھ چھِ یِوان مع لفظ استعمال کرنہٕ۔ کیٛاہ چھُ یِوان استعمال کرنہٕ؟ تُہۍ وٕچھِو قرآنَن کیٛاہ ووٚن۔ قرآنَن ووٚن، "والذین آمنوا معه"، قرآن چھُنہٕ وَنان عندہ۔ یعنی صحابہ صٲبَن ہُنٛد تعارُف کرنوو خۄدایَن کہِ یِم چھِ میٲنِس پیغمبر سۭتۍ چِپکِتھ۔ عند نہیں آیا۔ مع، مع چھُ فِکر سۭتۍ فِکر۔ أسۍ وَنو تَمہِ ساتہٕ مع۔ عند چھُ تُہۍ چھِو دوٗر، ییٚمہِ ساتہٕ خۄدایَن کیٛاہ کوٚر صحابہٕ صٲبَن؟ کہِ یِمو کوٚر یوٗت پان فدا مرضاتِ محمد رسول اللہ صلی اللہ علیہ وسلم کہ قرآن اعلان کرنے پر مجبور ہو گیا، والذین آمنوا معه اشداء علی الکفار۔ ییٚلہِ یِمن نِش غٲرن ہُنٛد تذکرٕ چھُ یِوان، یِمن چھُ حمیت یِوان۔ لیکن پتہٕ یِتھی تیز ما چھِ، رحماء بینہم۔ لیکن پانہٕ ؤنۍ چھِ یِم یِتھۍ کہِ أکِسٕے ماز پاو، سُہ چھُ وَنان، نہ، بہٕ کھٮ۪مہٕ نہٕ کینٛہہ، یہِ گژھِ میون ہمسایہِ۔ تٔمِس ہمسایہِ چھُ واتان، سُہ دَپان، نہ، میون ہمسایہِ چھُ محتاج۔ یہِ گوٚو رحماء بینہم۔ پانہٕ ؤنۍ چھِ ہمدردی، پانہٕ ؤنۍ چھُ محبت۔ اکھ صحابہٕ صٲب چھُنہٕ بیٚکِس صحابہٕ صٲب سُنٛد تکلیف برداشت کران۔ یہِ گوٚو رحماء بینہم۔ اور بتاو، تراہم رکعا سجدا۔ مےٚ چھُ بُنیٲدی کتھ یہِ وَنُن۔ ییٚتہِ آو صحابہٕ صٲبن ہُنٛد تعارُف۔ اشداء علی الکفار، رحماء بینہم، تراہم رکعا سجدا۔ اللہ نے اتنا اونچا مقام صحابہ کرام رضوان اللہ علیہم اجمعین کو دیا۔ اس میں کیا چیز پیش نظر تھی، تتھ کیٛاہ بُنیاد ٲس، بہٕ چھُس سُہ بُنیاد یژھان سمجھاوُن۔ توے تُل مےٚ جناب محمد رسول اللہ خٲطرٕ، انک لمن المرسلین۔ توے تُل مےٚ یہِ ذاتِ اقدس خٲطرٕ محمد رسول اللہ۔ لیکن کتھ چھِ مےٚ ونٕنۍ شٲگِردن ہٕنٛز۔ کتھ چھِ مےٚ ونٕنۍ، تۄہہِ گژھِ شٲگِردن پٮ۪ٹھ ترِ تۄہہِ فِکرِ کہِ اُستاد کیُتھ چھُ آسان۔ یِمو شٲگِردو کوتاہ کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بھائی حق تو تھا نا، یس بلالس چمرٕ آو تُلنہٕ، یس بلالس چربی آیہِ تُلنہٕ، أمِس بلالس ونہِ نا خۄدا صٲب، والذین آمنوا معه، تۄہہِ تہِ مےٚ ونہِ؟ أمِس ونہِ نا یہِ چھُ میٲنِس نبیَس سۭتۍ پھیُک رلٲوِتھ تہٕ اَسہِ ونہِ؟ یِم دپان وَلہٕ یہِ چھُ سۄنت تہٕ سۄنت، کینٛہہ چھُنہٕ پرواے، چلہِ۔ کینٛہہ چھُنہٕ پرواے، آز ترٛاوو سۄنت، پگاہ ترٛاوو أسۍ فرض تہِ پانَے۔ ٹھیٖک؟ أمۍ ترٛوو نہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم کی، چاہے کوتاہ تہِ آزمٲیش آیہِ، لہذا قرآن ووٚنُکھ، والذین آمنوا معه اشداء علی الکفار رحماء بینہم تراہم رکعا سجدا۔ صحابہٕ صٲبن ہُنٛد تعارُف کوٚر قرآنِ پاک۔ ییٚمہِ تعارُفٕچ چھِ اَسہِ ضروٗرت، أسۍ کرو کوٗشِش سٲنۍ زندگی گژھِ اَتھ لٲنہِ پٮ۪ٹھ۔ ییٖژ محنت کٔرِتھ، پتہٕ کتہِ آسان صحابہٕ؟ تراہم رکعا۔ یِم چھِ سجدٕ کران، یِم چھِ نماز پران، یِم چھِ پران سبحان ربی ال۔ پتہٕ تراہم رکعا سجدا، یِم چھِ سجدٕ کران۔ پتہٕ ییٚلہِ عبادت چھِ کران، پتہٕ ییٚلہِ رکوع چھِ کران، پتہٕ ییٚلہِ سجدٕ چھِ کران، پتہٕ ما گٲڑۍ ژھانڈان؟ پتہٕ ما دُنیہٕکۍ عٲش ژھانڈان؟ قرآنن کوٚر اعلان۔ یہِ چھُس بہٕ کٲشِر کتھ ونان کِہیٖنۍ، بہٕ چھُس نہٕ حدیث پٮ۪ٹھ تہِ واتان کِہیٖنۍ، یہِ چھُ قرآن اورے اعلان کران۔ تراہم رکعا سجدا یبتغون فضلا من اللہ، یبتغون فضلا من اللہ ورضوانا۔ خدایا چون فضل چھِ ژھانڈان۔ بھائی، یہِ تہِ حض گوٚو فضل، تُہۍ دِیِو مےٚ رۄپیہِ 50، یہِ تہِ گوٚو فضل۔ ٹھیٖک چھِ حض؟ تُہۍ دِیِو مےٚ رۄپیہِ 100، یہِ تہِ گوٚو فضل۔ تُہۍ دِیِو مےٚ رۄپیہِ 1000، یہِ تہِ گوٚو فضل۔ تُہۍ کٔرِو مےٚ اکرام و احترام، یہِ تہِ گوٚو فضل۔ مگر تَلہٕ ٲس فرق وَنان۔ قرآن چھُنہٕ یُتُے یوت وَنان کِہیٖنۍ۔ قرآن کٮ۪ن رموٗزن گژھِ سمجھ۔ قرآن چھُ وَنان، تراہم رکعا سجدا یبتغون فضلا من اللہ ورضوانا۔ تُہۍ چھِو مےٚ دِوان رۄپیہِ، تہٕ ہورٕ چھُ ذلت کِنۍ نظرِ وٕچھان۔ تُہۍ چھِو مےٚ احترام کران، أنٛدرٕ چھُ دِل مےٚ مُخٲلِف تۄہہِ سپدان۔ انعامے دیُتوٕ، اکرامے کوٚر، لیکن تراہم رکعا سجدا یبتغون فضلا من اللہ ورضوانا۔ خدایا، یہِ ژٕ دِکھ، تَتھ دِلس پٮ۪ٹھ گوٚژھُکھ رٲضۍ آسُن ژٕ۔ یہِ مےٚ دِیِو، دِلس منٛز گٔژھ کھوٚٹ نیت آسٕنۍ کِہیٖنۍ، مےٚ تھاو تہٕ پنٕنۍ رضامندی تہِ تَتھ منٛز شٲمِل۔ یہِ ٲس شان یِہٕنٛز، توے چھُ قرآنن بار بار، بار بار اعلان کوٚرمُت کہ صحابہٕ صٲبو کوٚر ییٖژ عبادت، تہجدس ٲسۍ وۄتھان، جن کے بارے میں قرآن نے کہا، تتجافى جنوبهم عن المضاجع، تتجافى جنوبهم عن المضاجع، يدعون ربهم خوفا وطمعا۔ یِم ٲسۍ صُبحٲے وۄتھان، ژھٕن بسترس دِلہ۔ اَسہِ چھَنہٕ بسترس منٛز روزنہٕ خٲطرٕ یا دُنیاہَس منٛز آمٕتۍ کِہیٖنۍ۔ تتجافى جنوبهم عن المضاجع، ان کے کروٹ یا ان کے خوابگاہوں سے جدا رہتے تھے۔ پتہٕ تتجافى جنوبهم عن المضاجع، پتہٕ ٲسۍ عبادت کران، يدعون ربهم خوفا وطمعا، پتہٕ ٲسۍ رۄبس منٛگان، خوف تہِ اوسُکھ، کیٛاہ پتہ پکڑ ما کرِ، امید تہِ ٲسٕکھ نہ، انشاءاللہ اللہ تعالیٰ کرِ جنت نصیب۔ توے ووٚن قرآنِ پاکن بیٚکِس جایہِ، تہجد اوس صحابہٕ صٲب پران، پتہٕ کیٛاہ وَنان؟ وبالأسحار هم يستغفرون۔ پتہٕ ٲسۍ سحرس وۄتھان، تہجد پٔرِتھ، تہجد پرنہٕ پتہٕ، سٲلِم عبادت کرنہٕ پتہٕ، پتہٕ ٲسۍ اَتھٕ تُلان تھوٚد، عبادت کٔرِتھ۔ أسۍ چھِنہٕ گۄناہ کٔرِتھ تہِ اَتھٕ تُلان تھوٚد کِہیٖنۍ، تِم کر ٲسۍ تُلان؟ عبادت کٔرِتھ۔ پتہٕ کیٛاہ چھِ وَنان؟ وَبِالْأَسْحَارِ هُمْ يَسْتَغْفِرُونَ۔ ییٚمہِ ساتہٕ نہٕ کٕہٕنۍ اوسُکھ وٕچھان، تَمہِ ساتہٕ ٲسۍ وَنان، پتہٕ ٲسۍ وَنان، خۄدایا، عبادت کر، مغفرت کر۔ کیٛازِ؟ سُبْحَانَكَ مَا عَرَفْنَاكَ حَقَّ مَعْرِفَتِكَ، سُبْحَانَكَ مَا عَبَدْنَاكَ حَقَّ عِبَادَتِكَ، سُبْحَانَكَ مَا ذَكَرْنَاكَ حَقَّ ذِكْرِكَ۔ کیا آپ کی شان، اتنی اونچی شان، آپ نے نبی کی پرواہ نہیں کی، ان کا خون اطہر تک گرا۔ اللہ اتنا بے نیاز ہے، اللہ الغنی و نحن الفقراء، اللہ بے نیاز ہے، ہم تو محتاج ہیں۔ ژےٚ نے نبیَس وُچھُتھ نہٕ کینٛہہ، ژٕ چھُکھ یوٗت مستغنی، سٲنۍ عبادت، اَتھ دیُت ڈٮ۪کھ، کوٚر رکوع۔ اَسہِ وَنیٛا محمد رسول اللہ صلی اللہ علیہ وسلم، صلوا کما رأیتمونی اصلی، تِتھ پٲٹھۍ پٔرۍزیو گوٚبرا نماز، یِتھ پٲٹھۍ بہٕ وُچھتَس۔ اَسہِ کیٛاہ ووٚن؟ اَسہِ دوٚپ، یِتھ پٲٹھۍ چھِ اللہ اکبر، ہاں؟ پتہٕ دوٚپ اَسہِ، پتہٕ چھِ قیام کرُن یِتھ پٲٹھۍ۔ کرنا یہ بھی ہے، لیکن مقصد نماز چھُ بدل۔ توے تُل عنوان، تراہم رکعا سجدا۔ توے تُل مےٚ یہِ عنوان۔ یہِ اوس محمد رسول اللہ صلی اللہ علیہ وسلم یژھان ہاوُن کہِ ژٕ ییٚمہِ ساتہٕ اللہ اکبر کرکھ، مےٚ اوس یہِ تصور، پیغمبرس اوس یہِ تصور کہِ سٲلمو کھۄتہٕ بوٚڑ چھُ حضرت اللہ۔ ژےٚ چھُے بظٲہِر کھڑا گٔژھِتھ، قیام گٔژھِتھ تھزر باسان پَنُن۔ پَتہٕ چھِنہ أسۍ جُکان، پَتہٕ چھِ أسۍ تھوڑا بۄنٕے وَسان۔ یہِ چھُ اَسہِ لاسٹ حد، أسۍ چھِ کھڑا روزان۔ یہِ نہٕ اَمہِ ساتہٕ کینٛہہ گُمن گٔژھی، پَر اللہ اکبر۔ اَکھ وَن خۄدا چھُ سٲلمو کھۄتہٕ بوٚڑ، بیٚیہِ کر کیفیت تہِ پانَس اندر سُے پٲدٕ۔ یہِ کیفیت چھَنہٕ اَسہِ کینٛہہ، یہِ کیفیت چھَنہٕ اَسہِ۔ اور پَتہٕ وَسُن کہِ جُکان، ژٕ ما ظٲہری یوت جُکان، أنٛدرٕ چھِ دِلَس منٛز تکبر برقرار۔ یِتھ پٲٹھۍ ژٕ ظٲہِرَن جُکَکھ، أنٛدرِم باطن تہِ بَناو ژٕ یُتھُے، ژٕ گژھکھ أنٛدرٕ جُکُن۔ اگر أنٛدرٕ جُکَکھ تو، من تواضع للہ رفعہ اللہ، اگر ژےٚ کوٚرُتھ عٲجِزی، اللہ تعالیٰ ہن خٲطرٕ رۄب کٔری پانے بُلند۔ اللہ کے نبی نے عاجزی کی۔ تۄہہِ چھُو بوٗزمُت یہِ فتح مکہ کے موقع پر، ییٚمہِ ساتہٕ حضور مکہ منٛز فاتح بٔنِتھ چھِ آے، احادیث بھری ہوئی ہے، کتاب چھِ بٔرِتھ۔ حضور کے یہ رخسار، یہِ ہُنگنہِ مبارک اوس تَمہِ ساتہٕ اوٗنٹس سۭتۍ رلان، یوٗت اوس تَمہِ ساتہٕ ندامت تہٕ عٲجزی، اور فرماوان ٲسۍ، قد جاء الحق وزهق الباطل ان الباطل كان زهوقا۔ توے آو من تواضع للہ رفعہ اللہ۔ توے چھِ أسۍ وَنان، یَتھ کُلِس مٮ۪وٕ آسہِ سُے جُکہِ۔ ہاں، مےٚ چھُ شاید اَمہِ برٛونٛہہ ووٚنمُت، جو اہل وصف ہوتے ہیں، ہمیشہ جھک کے چلتے ہیں۔ جو اہل وصف ہوتے ہیں، ہمیشہ جھک کے، یِمن وصف آسہِ، تِمن چھُنہٕ کِہیٖنۍ۔ سوال چھُنہٕ پٲدٕ۔ جو اہل وصف ہوتے ہیں، ہمیشہ جھک کے چلتے ہیں، صراحی سرنگوں ہو کر بھرا کرتی ہے پیمانہ۔ تلس نٲر روٗزتن کھڑا، بانہٕ یا بٔرِتھ، گِلاس یا بٔرِتھ، تٔمِس چھُ جُکُن اَدٕے گِلاس بٔرِتھ۔ جو اہل وصف ہوتے ہیں، ہمیشہ جھک کے چلتے ہیں، صراحی سرنگوں ہو کر بھرا کرتی ہے پیمانہ۔ کبر چھُنہٕ آمتُے، الکبریاء ردائی۔ خدایا وَنان، یہِ چھِ میٲنۍ ژادر، ژٕ مہ تھاو مےٚ پانس کُن۔ یہِ نہ شوٗبی نہٕ ژےٚ، یہِ قمیٖض یَزار لگی نہٕ ژےٚ کینٛہہ، یہِ پینٹ شرٹ لگی نہٕ ژےٚ کینٛہہ، یہِ چھِ ژادر میانہِ خٲطرٕ، یہ مجھ پر ہی جچتی۔ توے ووٚن قرآن پاکن، انک لن تخرق الارض ولن تبلغ الجبال طولا۔ بزرگو، بہٕ اوسُس عنوان وَنان، صحابہ صٲبن ہٕنٛز کیفیت آیہِ، تراہم رکعا سجدا، تلو سٲنۍ کیفیت۔ یہِ کرٕ نہٕ بہٕ بیان الفاظن منٛز کینٛہہ، یہِ ہٮ۪کہٕ نہٕ بہٕ یِتھ پٲٹھۍ ؤنِتھ کینٛہہ۔ یہِ چھُ شٲعرن بہتریٖن کتھ ؤنمٕژ۔ بس، أسۍ کرو تٔتھی پٮ۪ٹھ غور۔ بہتریٖن کتھ۔ تٔمۍ چھُ لیوٚکھمُت، سجدوں سے تیرے کیا ہوا، صدیاں گزر گئی۔ ترٛٲیِو پننہِ عمرِ پٮ۪ٹھ نظر۔ بہٕ چھُس 40 وُہُر، کانٛہہ چھُ 50 وُہُر، کانٛہہ چھُ 60 وُہُر، ترٛٲیِو نظر۔ سجدوں سے تیرے کیا ہوا؟ اَسہِ کوٗتاہ سجدٕ کران؟ معموٗلے اوس کران۔ یِہوٚے سبحان ربی الاعلیٰ پوٚر، یُس پوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ سجدوں سے تیرے کیا ہوا، صدیاں گزر گئی۔ ژےٚ گٔیَکھ 30 وُہُر، ژٕ گوٚکھ 60 وُہُر، اَتھ کران چھُکھ سجدٕ، پٮ۪نَے چھِنہٕ اثرٕے گژھان۔ ژٕ چھُکھ سجدٕ کران، نیٚبرٕ کَنہِ لڑٲے کران۔ ژٕ چھُکھ سجدٕ کران، نیٚبرٕ کَنہِ حق کھٮ۪وان۔ ژٕ چھُکھ سجدٕ کران، نیٚبرٕ کَنہِ ڈرٛگٕس کران۔ ژٕ چھُکھ سجدٕ کران، نیٚبرٕ کَنہِ چھِ سوٗدَس فرقہٕ پٮ۪وان۔ ژٕ چھُکھ سجدٕ کران تہٕ ہورٕ چھُکھ رُشوتَس پتہٕ پتہٕ لٔگِتھ۔ یہ کیسا ہو گیا بھائی؟ ایمان اور چوری جمع نہیں ہو سکتی۔ ایمان تہٕ ژوٗر، یہِ گژھِ نہٕ جمع کینٛہہ۔ ایمان تہٕ ڈاکہٕ زٔنی، یہِ گژھِ نہٕ جمع کینٛہہ۔ ایمان تہٕ ڈرٛگٕس، یہِ گژھِ نہٕ جمع کینٛہہ۔ ایمان تہٕ دھوکہٕ دِنۍ، یہِ گژھِ نہٕ جمع کینٛہہ۔ یہِ چھےٚ ضد ہے۔ راتھ چھِ تہٕ دۄہ چھِنہٕ کینٛہہ۔ دۄہ چھِ تہٕ راتھ چھَنہٕ۔ یہ جمع نہیں ہو سکتے۔ توے چھِ حدیث وَنان، یُس شخص ژوٗر کران چھِ، ییٚمہِ ساتہٕ ژوٗر چھِ کران، ایمان چھُس نہٕ أنٛدرٕ کَنہِ روزان کینٛہہ، ایمان چھُ نٮ۪بر نیران۔ دَپان، بہٕ نَے دَرٕے نہٕ اَتہِ، یوٚتام بہٕ چھُس توٚتام نہٕ ژوٗر کینٛہہ۔ ییٚلہِ ژٕ ژوٗر کَرَکھ، بہٕ روزٕ نہٕ کینٛہہ۔ یہ ہو ہی نہیں سکتا ہے۔ یہاں شیطان بسا ہے، اللہ نہیں بسے گا۔ اللہ بستا ہے، شیطان نہیں بسے گا۔ چھِ تَتہِ۔ یِم سجدٕ کٔرِتھ، ییٚلہِ نہٕ ژےٚ مےٚ حالت بدلے 60 وٕہٕرۍ تہِ کینٛہہ، 80 وٕہٕرۍ تہِ کینٛہہ، تَوَے ژھُن شٲعرن ؤنِتھ، سجدوں سے تیرے کیا ہوا، صدیاں گزر گئی، دنیا تیری بدل دے، وہ سجدہ تلاش کر۔ اکھ سجدٕ، اکھ یُس چون دُنیا بدلایہِ۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ دیُت سجدٕ، تٔتھی منٛز گوٚو نا تیٖر آو نا تٔتھی منٛز، وہ بھی سجدہ تھا، وہ بھی سجدہ۔ ییٚلہِ تٔمۍ دیُت سجدٕ، تیٖر آو، کیٛاہ ووٚنُن؟ یو علاج کٔرۍتو، تی ووٚن نا، یو گھر نیٖتو، تی ووٚن نا۔ دوٚپُن، نہیں بھائی، عبد الرحمن ابن عوف کو آگے بڑھا، پہلے نماز کو پڑھائے۔ عمر سُنٛد مہ کٔرِو فِکر۔ گۄڈٕ کیٛاہ پرنایہِ؟ نماز۔ یِہوٚے چھِ۔ یِمو حضراتو ووٚن ہُہ، سجدوں سے تیرے کیا ہوا، صدیاں گزر گئی، دنیا تیری بدل دے، وہ سجدہ تلاش۔ حدیث منٛز چھُ آمُت، یُس نیک بندٕ یتھ جایہِ سجدٕ چھُ کران، ییٚلہِ یہِ بندٕ گُزرِ، یہِ سجدٕچ جاے چھِ ودٕ ودٕ کران، یہِ نمازِ ہِنٛز جاے چھِ ودٕ ودٕ کران، دپان نفر روو۔ اور أسۍ نہ سُے سجدٕ کران، اَسہِ کیٛاہ وَنُن؟ چون بہ سر بہ سجدہ کردم، سٲنِس سجدس تہٕ تِہنٛدِس کیٛاہ چھِ فرق؟ چون بہ سر بہ سجدہ کردم، ز زمین ندا برآید۔ مےٚ تہِ کریاو زٔمیٖنس پٮ۪ٹھ سجدٕ، اورٕ ووٚنُم ژھۄپہٕ کٔرِتھ جواب۔ چون بہ سر بہ سجدہ کردم، ز زمین ندا برآید، تو مرا خراب کردی بہ سجدۂ ریایی۔ ژٕ کیٛاہ گوٚو یور کیٛازِ اکھ سجدٕ کرنہٕ، بہٕ تہِ کٔرتَس خراب۔ چون بہ سر بہ سجدہ کردم، ز زمین ندا برآید، تو مرا خراب کردی بہ سجدۂ ریایی۔ چون بہ طواف کعبہ رفتم، پتہٕ دَپان بہٕ گژھٕ طواف کرنہِ۔ گژھان چھِنہ حجس عمرہ کرنہِ۔ چون بہ طواف کعبہ رفتم، در حرم رہم نہ دادند، بہٕ گٔیَس کعبہ، پہرے دار دوٚپُکھ نہ ژٕ نہٕ اور کینٛہہ۔ ژےٚ نہٕ جاے اور کینٛہہ، کوٚت گژھکھ؟ چون بہ کعبہ رفتم، در حرم رہم نہ دادند، بہٕ گٔیَس کعبہ، دوٚپُکھ نہ ژٕ مہ یہِ یور، ہے کیٛازِ یِمہٕ نہٕ اور؟ مےٚ کُس خطا کوٚرمُت؟ مےٚ کُس گُناہ کوٚرمُت؟ بیرون در چہ کردی کہ در خانہ آیی، او دروازٕ نٮ۪بر کیٛاہ کوٚرُتھ، واتھ ژٕ گرس منٛز بلاے لگس۔ نٮ۪برٕ کیٛاہ کوٚرُتھ؟ نٮ۪برٕ کٔرٕتھ میٲنۍ مخالفت، وۄنۍ چھُکھ یور اندر اژان۔ بزرگو، یہِ کیفیت یوٚتام أسۍ پننٮ۪ن سجدن منٛز، یہِ کیفیت یوٚتام أسۍ پننٮ۪ن اعمالن منٛز پٲدٕ کرو، نجات بہت مشکل ہے۔ علامہ اقبال یوٗت بوٚڑ بارٕ دٲنِشور، ییٚمۍ دیٖن ویژھنو، ییٚمۍ دیٖن، تۄہہِ چھُ پتہ سُہ کیٛاہ وَنان؟ پانس ونان، یس أسۍ اقبال سٕنٛدۍ حوالہٕ دِوان، سُہ ونان پانس۔ پتہٕ کٔرِو تُہۍ پانس کُن نظر۔ علامہ اقبال رحمت اللہ علیہ ونان، تجھے تیرے سجدے، تجھے تیرے کافر نہ کر دے اقبال۔ او اقبالا، سجدٕ چھُکھ دِوان، یہِ نہ کٲفِر گژھان۔ ہاں، سحرگاہی علامہ اقبال ییٚلہِ پران چھِ نا، پتہٕ چھِ تَران فِکرِ اوسمُت کیٛاہ چھُ اقبال۔ تجھے تیرے سجدے کافر نہ کر دے اقبال، تو جھکتا کہیں اور ہے، سوچتا کہیں اور ہے۔ تو جھکتا کہیں اور ہے، سوچتا کہیں۔ تَلہٕ حظ یَتھ وَنہِ اَتھ کیٛاہ مطلب؟ تو جھکتا کہیں اور ہے۔ ییٚتہِ تہِ چھُ جھکان، الحمدللہ، بہٕ دَپان، مےٚ گوٚژھ مُفتی صٲب وٕچھُن نماز چھُ پَران۔ تو جھکتا کہیں اور ہے۔ فقد اشرک من قرأ یرائی فقد اشرک۔ أمۍ تلاوت کلام اللہ کوٚر یِتھ پٲٹھۍ کہِ مُفتی صٲب گوٚژھ وٕچھُن شرک کوٚر۔ من صلى صلاة يرائي فقد أشرك۔ ییٚمۍ نماز پٔر ییٚمہِ موٗجوٗب کہِ مےٚ گژھن وٕچھِنۍ، یہِ چھُ نماز پران، فقد أشرك، أمۍ تہِ گوٚو شرک۔ علامہ اقبال ونان، ہاں، تجھے تیرے سجدے کافر نہ کر دے اقبال، تو جھکتا کہیں اور ہے۔ چھُکھ ژٕ سجدس منٛز، لیکن دُکانُک چھُکھ حساب کران۔ چھُکھ ژٕ سجدس منٛز، دپان چھُکھ لوٗٹن کِتھ پٲٹھۍ ہو۔ چھُکھ ژٕ سجدس منٛز، مگر ژےٚ چھُے دُنیہُک ٹینشن آسان۔ دۄہس چھُکھ آسان دُکانس منٛز، ژیٖرۍ چھُکھ یِوان نماز پران، پتہٕ چھُ دُکان آسان ژےٚ منٛز۔ پتہٕ چھِنہ حساب کران أسۍ؟ تراہم رکعا سجدا۔ تو جھکتا کہیں اور ہے، سوچتا کہیں اور ہے۔ ظٲہری کتھ، یُس سجدٕ امہِ آیہِ آسہِ، یُس رکوع امہِ آیہِ آسہِ، یُس قیام امہِ آیہِ آسہِ، پتہٕ کیٛاہ منٛگو أسۍ؟ پتہٕ کیٛاہ منٛگو؟ صاحب صٲبن ٲس پتہ کہِ سون سجدٕ کیُتھ چھُ، سون رکوع کیُتھ چھُ، تمہِ پتہٕ تہِ ٲسۍ ونان کیٛاہ؟ یبتغون فضلا من اللہ ورضوانا، اللہ سے فضل مانگتے تھے، اللہ سے رضامندی مانگتے تھے۔ پتہٕ کیٛاہ اوس گژھان؟ صُبحس چھُ عمرِ سجدٕ دِوان، عصرٕ چھُنہٕ گژھان۔ حضوٗرو فرمایا، بہٕ پہچانن پنُن اُمتی آثارِ وضوٗ سۭتۍ۔ أسۍ چھِ وضوٗ کران، حضوٗر صٲب سوال کران۔ سوال، صحابہٕ صٲبن کوٚر سوال، تُہۍ حض کٔرِو شفاعت۔ حضوٗرن فرموو، کیٛازِ بہٕ کرٕ سفٲرِش؟ بہٕ کرٕ سفٲرِش۔ دوٚپُس، پرٛزنٲیِو کِتھ پٲٹھۍ حض تُہۍ اَسہِ۔ حضوٗرو، ظٲہری کتھ، ییٚمہِ آیہِ مُخاطب آسان، اَمے آیہِ چھِ یِوان کتھ کرنہٕ۔ حضوٗرو فرموو، کیٛاہ وَنہٕ بہٕ أمِس علمی کتھ؟ دَپان چھِ، اوٗنٹ ژھٕنان عربس منٛز، اہن حض۔ أکِس نفرس کرٛہِنۍ اوٗنٹ، اہن حض۔ تٔتی چھِ بیٚکِس سۭتۍ چھُ سفید۔ یُس سُہ سفید وول چھُ، سُہ ہیٚکیٛاہ پننٮ۪ن اوٗنٹن پرٛزنٲوِتھ؟ دوٚپُس، کیٛازِ نہٕ؟ سفید ہے چھُس، کرٛہِنۍ کتہِ آسہِ گرٕ؟ دوٚپمَس، بس تہٕ میٲنۍ اُمت آسہِ چمکان، تِہنٛدۍ تِم یپٲرۍ وضوٗ آسان کران، تِم اعضا آسان چمکان، بہٕ دَپہٕ، یِم سفید اوٗنٹ چھِ میٲنۍ، یہِ عبدالرحمان چھُ میون، یہِ غلام نبی چھُ میون، بہٕ پرٛزناوٕ یِتھَے پٲٹھۍ پنٕنۍ اُمتی۔ ٹھیٖک چھا؟ گٔژھ نہٕ اَسہِ پرٛزناونہٕ یِنۍ۔ صحابہٕ سٕنٛدِ مُتعلِق چھُ قرآن وَنان، یِمو کوٚر رکوع، یِمو کوٚر سجدٕ۔ پتہٕ سیماہم فی وجوہہم من اثر السجود۔ یہِ نہ چھَنہٕ ڈٮ۪نٛگہٕ کرو أسۍ چٲرِتھ دِمو ٹاٹس سۭتۍ، پتہٕ بیٚیہِ نِشٲنی أسۍ وَنان، صالح چھُ باسان۔ کیٛاہ چھُ باسان؟ او، یہِ چھُ زیادٕ رَلُن۔ نہ، نہ، نہ۔ ژٕ کر سجدٕ، ژٕ کر رکوع، ییٚتٮ۪تھ گژھِ دوٗرِ ترُن فِکرِ چمکتا ہوا ستارہ۔ دوٗرِ گژھِ فِکرِ ترُن، اس کے جسم سے، اس کے چہرے سے جلال ٹپک رہا ہے۔ علامہ انور شاہ کشمیری پٔرِو سٲری رحمت اللہ علیہ، تِمن متعلق چھُ آمُت، اَکہِ دۄہ ٲس ایئرپورٹ ٹرین منٛز سفر کران، دوٗرِ آو نوجوان اکھ، درٛوران درٛوران آو، غٲر مسلم اوس، شاہ صٲبَس ووت، دوٚپنَس، شاہ صٲب، بہٕ چھُس یژھان چون دیٖن قبوٗل کرُن۔ پتہٕ اوس نہٕ شاہ صٲب کُس۔ دوٚپُس، میون یہِ، ژٕ کیٛاہ کوٚرُتھ میون دیٖن؟ ہے، دوٚپنَس، شاہ صٲب، مےٚ نہ حظ چھُنہٕ یہِ وَنٕنۍ یہِ دٔلیٖل کینٛہہ۔ یُس حظ چون بُتھ چھُ، یہِ بُتھ چھُ وَنان، یَتھ دیٖنَس سۭتۍ یہِ بُتھ آسہِ، سُہ دیٖن آسہِ صحیح۔ سُہ دیٖن آسہِ، یہ مسلمان کی شان ہے۔ توے چھِ سٲنۍ ترتیٖب أنمٕژ قرآنِ پاکَن کیٛاہ؟ وَإِذَا مَرُّوا بِاللَّغْوِ مَرُّوا كِرَامًا۔ لڑٲے آسہِ گژھان، اگر باسہِ چھُٹے نہٕ کِہیٖنۍ تہٕ نیران سیوٚدُے۔ ترٛکھ چھِنہٕ دِوان، ترٛکھ چھِنہٕ دِوان۔ وَإِذَا مَرُّوا بِاللَّغْوِ مَرُّوا كِرَامًا۔ يَمْشُونَ عَلَى الْأَرْضِ هَوْنًا وَإِذَا خَاطَبَهُمُ الْجَاهِلُونَ قَالُوا سَلَامًا۔ کیفیت گژھِ آسٕنۍ۔ مومن چلے، لگے مومن چلتا ہے، کوئی غیر نہیں چلتا۔ مومن بولے، لگتا ہے مومن بولتا ہے۔ مومن سنے، باسُن گژھِ مومن چھُ بوزان۔ بزرگو، یِمن صحابہ کرام، ییٚمِس محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان، یہِ ہیٚکہِ نہٕ پیغمبر ٲسِتھ کینٛہہ، تِمن ووٚن قرآنِ پاکن، "إنك لمن المرسلين۔" یِمن ونان ٲسۍ، پتہٕ پتہٕ پکن وٲلۍ چھِ ڈٔلمٕتۍ، تِمن ووٚن قرآنِ پاکن، "محمد رسول الله والذين آمنوا معه أشداء على الكفار رحماء بينهم تراهم ركعا سجدا يبتغون فضلا من الله ورضوانا سيماهم في وجوههم من أثر السجود ذلك مثلهم في التوراة ومثلهم في الإنجيل۔" صاحب صٲب آے اوترٕ، تورات چھِ ٲسمٕژ کَتھ۔ تَمہِ دۄہ چھُ آمُت وَننہٕ، بُتھِ یِن یِتھۍ نفر۔ ذلك مثلهم في التوراة ومثلهم في الإنجيل۔ گۄڈَے چھُ اوسمُت آمُت وَننہٕ کہِ محمد رسول اللہ صلی اللہ علیہ وسلم تربیت یافتہ آسَن یِتھۍ۔ تِمَن آسہِ یی کیفیت۔ یہِ کیفیت آیہِ توراتَس منٛز وَننہٕ، یہِ کیفیت آیہِ کَتھ منٛز وَننہٕ؟ انجیلَس منٛز وَننہٕ۔ تۄہہِ آو سمجھ؟ تۄہہِ اوس پرٛژھان کَس تام، کیٛاہ بَنہِ جنتَس کُس گژھِ؟ مُسلمان گژھنا جنتَس کِنہٕ یہوٗدۍ گژھن جنتَس کِنہٕ عیٖسٲے گژھن؟ تٔمۍ دوٚپ، کیٛاہ دِمو جواب؟ یِم غالن، یِم چھِنہٕ مُسلمان۔ دوٚپُن، اگر عیٖسٲے گژھن جنتَس تہٕ أسۍ گژھو گۄڈَے تیٚلہِ۔ اگر یہوٗدۍ گژھن جنتَس تہٕ أسۍ گژھو گۄڈَے مُسلمان۔ اگر وۄنۍ أسۍ گٔے تہٕ ہُمَن پیٚیہِ سونٛچُن۔ ہُمَن پیٚیہِ، یہِ کیٛاہ مطلب گوٚو؟ ییٚلہِ عیٖسٲے گژھن جنتَس، أسۍ چھِنہٕ عیٖسیٰ تہِ مانان، تَس پٮ۪ٹھ یُس کِتاب گٔے نٲزِل، أسۍ چھِ سُہ تہِ، گٔے نا پانَے أسۍ تہِ۔ یِم اِنجیٖل چھِ مانان، أسۍ چھِنہٕ نبی تہِ سُہ مانان، أسۍ چھِ اِنجیٖل تہِ۔ ییٚلہِ تِم گژھن جنت، أسۍ گژھو پانَے۔ اور اگر أسی گٔے، ہُمَن چھُ سونٛچُن، کیٛازِ تِم چھِ سٲنِس نبیَس مانان، تِم چھِ سانہِ، لہذا تِمَن چھُ سونٛچُن، اَسہِ چھِنہٕ فِکرا وِکرا، اِنشاءاللہ أسۍ گژھو ضروٗر جنتَس، لیکن ضروٗر چھُ کہِ پننٮ۪ن اعمالن دِمو، یہِ چھُنہٕ اِنشاءاللہ، تُہۍ کٔرِو نمازِ ہُنٛد عمل صحیح، نیٚبرِم دُنیا بَنہِ پانَے اِنشاءاللہ۔ کیٛازِ قرآن کا وعدہ ہے، "إن الصلاة تنهى عن الفحشاء والمنكر"۔ ہر آدمی غور کرے، اگر نماز چھُ پران، نیٚبرٕ چھُنہٕ بدیو نِش بچان کینٛہہ، سُہ گژھِ نہٕ اور کینٛہہ، سُہ یِن ودٕ ودٕ کرنہِ، مےٚ چھِ نمازِ ہٕنٛز کَتھ۔ تَوَے ووٚن امام غزالین، یُس نماز نہٕ ژےٚ ریاکٲری نِش بچٲے، یہِ کَتہِ بچی جہنم کہِ عذابہٕ نِش؟ ییٚتہِ بچہِ تَتھ گۄڈٕ، پَتہٕ بچٲے ژےٚ۔ اللہ تعالیٰ دِیِن یِمَن کَتھَن پٮ۪ٹھ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين۔ محترم مرحوم محمد اسد اللہ صٲب، میٖر صٲب، تِمو چھُ انتقال کوٚرمُت۔ بہٕ اوسُس راتَس پٹنَے آز، تہٕ یُس تہِ مےٚ سمکھیٛاو، تٔمۍ ؤنۍ عجیٖب کیفیت، دوٚپُن، مُفتی صٲب، اَکھ اوس چھُ قرآن خوان، نمبر 2 نماز گُزار، اور ترٛیٚیِم اوس یہِ کَتھ، جامعس منٛز اوس، مےٚ چھُ پتہ، جامعس منٛز چھِ تراویح گژھان واریاہ زیٖٹھ تراویح، یہِ نہٕ حظ اوس نہٕ تراویح ترٛاوان، ٹھیٖک۔ گویا اَمیُک مطلب گوٚو، یہِ چھُ عوامس منٛز طٲری۔ اگر یہِ آسہِ ہے تہِ نہٕ کینٛہہ، تیٚلہِ تہِ چھُ اَسہِ حُکُم، اذکروا محاسن موتاکم، یِم گُزرے، تِہنٛز خوٗبی ٲسۍزیو بیان کران۔ بدی کٔرٕن سُہ چھُس پانس، تُہۍ مہ گٔژھتو بُرٲیی منٛز مُبتلا۔ شُکُر چھُ اللہ تعالیٰ سُنٛد احسان چھُ، انشاءاللہ ییٚلہِ مُسلمان مومن دی کٲنٛسہِ ہٕنٛز خٲطرٕ گوٲہی، اُمید چھِ اللہ تعالیٰ تہِ کرِ تس خٲطرٕ رٕتۍ رٕتۍ فٲصلہٕ۔ لیکن بہرحال پسماندگان یِم چھِ آسان، تِمن چھِ بیٚیہِ چھِ ماشاء اللہ دپان عمر تہِ جوان کٔرمٕژ، دپان ٹچنگ اوس شاید 100 وُہر، اور بیٚیہِ دپان راتھ تام اوس اخبار پران۔ اس کا مطلب ہے، یتھ کٲشِرۍ ٲسۍ ونان، خدایا پننہِ أچھ تھٲوزٮ۪م ٹھیٖک، پنٕنۍ کُٹھۍ تھٲوزٮ۪م۔ أمِس چھِ تمام دعا ٲسمٕتۍ قبوٗل گٔمٕتۍ۔ أسۍ کرو ربس زار پارٕ، یہِ دُنیا ترٛووُن، سُہ گوٚو تتھ دربارس کُن، وۄنۍ کٔرۍزٮ۪س تتہِ ژٕ پنٕنۍ رفاقت، پنٕنۍ حفاظت۔ تھوڑا کرو کلمہٕ تسبیح، پتہٕ کرو ایصال ثواب۔ افضل ذکر لا الہ الا اللہ، لا